Assalamu alaikum ve rahmetullah. Hudavadi kerim tevil sani itaat iman şaban maz suni bihun imam senes nisbet parin izhari aqidat ti itaat san kerim panis mahzarast panis targahs mis kubul imo şaban t niyazan t nazran hude ihtimam kur treş bagravuk ya baki kam bi sak anjam tuhun sa sa'it sa kushish ki isim dar rahi khuda kubul amin Esarni hindi hajat yimti munaja yimti iltimas karan dua khatra masarni dua ta hajat isin rawa raat ne ke otro ye kaisa to his khidmat asmas arz kur sos sarkar sayyid shuhada sund ak hadis hadis nurani os itpat inni lam akhruj ashiran wala batira badras na hargiz ashir ta batir khatra Aşır go, cah talbi, batır gey havas. Vala zaliman, vala mufsida. Nadras zalim banyet, nadras mufsid banyet. Nadras zulüm karne, nadras fasad fıvala avni. Agar dras innama, kharajtu li talabil islah. Badras islah talab karne, islah anne, islah kayyum karne. Kaht, fi ummati jaddi panis jad sinis ummatas dras islah kar ummat as kharab takyo islah kar kutsa kharab as mevon otr prathva ka sutre cheez cause event the consequences go kya is ye waqa waqa smas go kya natij kya dra is shushan imam husain kya is dra fasad us phulyo mutawai dra islah kar kuta fasad us phulyo Sanyan Müslüman bayanızın kitabın mı çok hadis akiyat manan çok hadisi aşırayı mübaşşara. Daya şayet yi buzmut ki tihin de kol çok hadis Resul-i Azam farmavan daha nafran şe cantıç başarat. Aşırayı mübaşşara. Da ahli taşayı için yi hadis taslim tu kabul karan. Yeah. İçen kanlarda iş taslim çın karan. Ka hadis iş taslim karan ka çın karan. Emek mazmun manu butay. Aşırayı mübaşşırık üst hadis çöne bana İmam Hüseyin kat kılavdıra. Yaslı mamuli katha ki. Mamuli katha biz. Daha nafran çö Resul-i İslam'ın dünyasımız başarı dizimiz tuyha baga güzü baga ithe pırjantas. Tamamız çö ak suvar yar. Khalife-i Aval çıtatmaz. Khalife-i Davum Umar ibn Khattab çıtatmaz. Khalife-i Sevum Osman ibn Affan çıtatmaz. Beş Mevlal-i Muvahidin, İmam-ı Arifin, Mevla-i Kul, Ali Haydari karar Allah'a şu tatmaz, Zübeyir şu tatmaz, Abdurrahman İbni Avf şu tatmaz, Beyti çekiye nefer. Ya Ali İbni Umay şu tatmaz, Beyti şahsızı, Müşün zihnesimizin ne oldu? Abdurrahman İbni Avf, Ya Ali İbni Umay, Beyti ak. Yemin şu dünyası mız jantış başar te hava gülsü paga jantas. Magar yemin mız onbu ki insan nafran hun nao. Abdurrahman ibni Auf gilti mu guzre panas paht kun trojtu mu şandar mahal ak. Zabardas droj lakır ıstat lagit. Yü guzru yem dünya mız drav maulayi kainatı drav. Dem kya tro panas pat imam Hasan-i Mujtaba vana sat haddir hamu esi skul. Ve usun tajkihim. رسول اسلام دے درائی تم کیا ترو پانس پت تک نکی ہیں البت یو صحابی ام ستوک زینم ام اون تو بہرا عوامن کر اعتراض یہ اون کتے ہی پونس اونن کتے نہ چھ کام کا نہ شکار کا نہ بزنس اونن کتے یا علی ابن امی یہ چیمو اشرے مبشر کیو حدیثو ایمو جنتیو مزاق جنتی آخ یہ لیو گزرو ام سدرائی ترکس مزگیم پات کن ترو پانس لش سنسن دینار سو اون کا تی چھن پایا کہیں بیت بیاخ اک شخص اک ناو چھن ذہن اس مزن تیم سیس استابل اس مز ہاتھ کوری دخ ساس تیر یعنی یم اس تیم یم رسول نازین شان بشان پکان اس یم شان بشان پکان اس رسول نازین حکم تکر ہی موکور yok ki yemez zinit ki hem. Yos kasan hun ha. Yem ka
عواس ایس مان ایس یوان تھرڈ نفر تہن حال اس یہ عوام حال کیا اس ہے عوام حال کیا ہے تک زمانہ اس عوام حال ونا بو تے ز مثال یت مدینہ اس مز رسول اللہ صلی اللہ علیہ والہ وسلم قران اس ونا اصحاب کبار اس قران بوزنی یوان تو قران او گت اس تک آسان گراز اس آسان تھ مدینہ اس مز اس پت یوان رکاسا ان گیون واجن ان سس گیون پتس گیون ہز محفل لگان چن اس لکھان کہ چن پانے لکھان مروج مروج زہب چھ کتاب آقای مسعودی چھ تمس ناو اہل سنت ہن تاریخ نویس سو چھ لکھان یل یت ہوکن پٹھ کن اس تو بن عوام تہ اس جتھی گیون واجس ان نیوا پتس اکس بڑس نفر سنج گری تم دویم پوہر تہ گو برت تت پڑ اس گیون پتا اس دویم پوہر وسیت گیون وول تہ مو تو تم تم سری یہ اس حالت عوام چ ات خلاف نیرنا سید شہدا سو چھ ونان انما خرجت لطلب الاصلاح بدراس اصلاح کرنے خاطر ات معاشرہ شو ختم گومت معاشرہ شو مکلومت بدراس وات اصلاح کرنے ایک گر عربن کر ایکس عرب خاتون سچن ازدواج خاندر سو گر عرب او ان تمس او مس کاسن بے ائی تمس تذلیل تحقیر کرنا کہ یو اسا دین رسول اللہ صلی اللہ علیہ وآلہ وسلم ایتی اس امیر المومنین علی ابن ابی طالب اگدہ بگرامان مالی غنیمت مزن حص ترخ درہم تن ترخ دینار جن پنی بین امیحانی امام علی اس شاکی بین امیحانی بھائی بارن کس شیم چور طالب شی حضرت جعفر چھ حضرت عقیل چھ تبی حضرت علی علیہ السلام امیحانی آکھ بین یل تیم ترخ درہم رٹ پت آئی بیاک آکھ گر عرب سودان چھ افریقی تمس دن یمے ترخ عرب یا ترخ دینار درہم تم دینار درہم شاید درہم امیحانی آئی فریاد یا علی بیشس خلیف سنس بینی بیشس بنی ہاشمو مز بیشس سادات بیشس ایمان مان نحس کنیز کنسن بیشس پان آزاد میتی دیمائی ترخ خمیس دیمائی ترخ خوشو بلام بیشن بنی ہاشمو مز مولان تو سال تھوڑ یہ چا ونان چا یون قرآن مز گن جائے لکھا یہ چا ونان چا یون حدیث مز گن جائے لکھا اسلامی اصول چھن یم سو گئی شرمندہ یہ اس مولا سن طریقہ تم پت کیا گو تم پت گو یہ تو بوزو پانا سا سن سن دینار چکنس نیران گئی نی کن شیط پورت نیران کن شیط پورت نیران یہ اس معاشرک حال بے اس اک شرابی اک تخت ممبر رسول اس پر بیت رسول اللہ سن زی جائی پر بیت ات خلاف نیرن سید شوار کتا پیغام دی آشورا آج میں اک پیغام یہ پیغام مز بیان کروں سو گو پیغام امید امید وری آشورا ہم دیت واری اکی ہیں بقول امام راحل حضرت امام خمینی رحمت اللہ علیہ اگر تمام کائنات ایک لکھ نیرن حلم ہی ہے آشورا از دپن دی مسیج دی پیغام سانی خطر ایس دی طریق ایس دی روڈ میپ تمام حلم ین برت آشورا پیغام مکلن کہیں مکلن پیغام از آخ پیغام پیغام امید آشورا ہندس امید ایس آخ تو شو یہ سیر نہیں پائی آج شو اکی مجلس ہی معاشرہ چا امید سی پیٹ شو دنیا قائم امید سی پیٹ شو دنیا اگر نو امید آسیا کہاں موجدی ہے نو گبرس شیر اگر نو امید آسیا کہاں کرنی ازدواجی اگر نو امیدی آسیا تو یہ شو نکن بیتھی اگر نہ امیدی آسیا انسان منگن دعا تہ خدایس یل نہ امیدی اس مکلو پتہ مش نماز چھن دعا چھن دین چھن امید اس پر چھ سوری درت سوری درت امید کربلا چھ امید اخ دل ایک اس کچ سنی ویتی زا سید الشہداء علیہ السلام چھ 200 نفر حالا گڈ بنا ام خود سیر چھ تھوڑا اکھ ہت کیا تھان یا 200 اس منو 200 یہ کرا ایک وڑے جنگ کر دوسرا بن یاران ایک وڑے جنگ اس تم بار حال خبر کر جہان ایک ایک سوزن چھنا بے یوس یوس یم سین سوزان او سوس تقریر کرا کرا نیرا لکھن ولس لکھن اس ای مون ایت کو نیرا نیرا چا ٹھیک یوس پیغام دون لکھن والے ہن دس وات نا اول بیک اس کو اس نشان اگر بو پراد دو یور یم پراد پر آرام سان واضح تن ممکن تہ روزان نہ سارے کتھ یار کن دہ یم بہ اورے میں آس خون وسان یپ
اما اما اس نے کالس پٹ کی ابا اس چھنی مز پت پر ویدن استاد ایواز سروج تے عمر یاد تم دا گئی ایکسٹرا آرڈینری کام اکھ معمول ہٹ کے یس یس پیغام دن یوان چھ تم ویزی یم ویزی عجیب اس خون سچ اس پیغام چھ نہ دن اس پیغام چھ مشل گسان سید شدا ون خون دم ب ات سے واتم پیغام تے اوتر ون میں تے پیغام اکھ کی یزید چھ ایکسپوز کرن تم کور یپر اک سوزن اک سوزن تاکہ یم وات نون پیغام ہن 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 نت مکلے کر بولو جم اکس گھنٹہ سمس اف اک اٹھ گھنٹہ سپر شام تے اٹھ گھنٹہ لگے پیغام وات نون حمید بن مسلم لکھان باقی لکھان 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 رپورٹ تھو تم لکھت پت وات نو کی رپورٹ کور باقی انت چھا ٹھیک حتا اک جوان اک شاہ آسان ام چھ خاندر آسان شبی اوشورا تب زمانس مز یہ کرسچن آسان امس ناؤ آسان عبداللہ یہ کران مدینہ مسلمان کور ست خاندر کور ناؤ ماریا یتھ یہ بہوان ات سان کت کت چلان مسلمان مز مدینس مز دپان تھی کیا کران کت دپان کہین نسا اس بوز دم محرم امام حسین کربلا ووتمت تتن تمس وتھی و دان و گھن تمس مارن یہ ونان چھ کرسچن ہے سہنا تہد امام اہن سا چھ مگر بھن یزید کیا کرو امس کران مز گسان حل مل ناسونی سونی تہ مس کران کنس کت اس تہ کر کت لوگن بت کھن مہرین چھ نا کڑن مہراج چھ نا آمت یپر گسان حل مل موی سی یوی سن تو چھو مے کیا ونان نا مش کس تان ژھانڈان کس چیز ژھانڈان مے چھن پائی وہ تھود گرس پہ تلوار تجن ست وہ درو پت پت دورے یم سری مسلمان امس ٹھ کیاز دو دوک ٹھ خاندر کورت وکیاز ترفتن کور اکتر مش کس تان ژھانڈان اکس جائے ووت اکھ جانورا اکھ شو برہ برہ چلان گر چھ تمسی پت کن دوران پت ووت اکس قبیلس نش یہ شبہ اوشوا راتس پکان مگر وت چھ گسان ژھوٹ بوزو تھی وار یہ کت ات دوران چھ پکان تو اکس جائے چھ قبیلا اکھ بہت تم چھ دود ہیوان اوٹن امس لج تریش روتل چھ مے دیو دود دوپس دوپن اخی بہ بیم کی ہوتین یتن بہم نہ بہ ہیتن سب بہم ہوتین اتی بیوٹ اون ہز دود اوتے دوپن اخی مے چھ کوستان ژھانڈان یپر کوت گسان یپر چھ گسان کوفا اچ بوت پیوان کربلا چھ کی جائے مے چھ کوستان ژھانڈان نشن پائے دوسرا اوتر چھ گو اخ کیف لاک اپن اس کوس کیف بن سوس امام حسین اسلام تم سان کے ایسے یتن ز بہت چھک اکی بے چھ امام حسین یہ وہ دبن علی تے بہنا اس بہ ہتن میں ون بہ ہم یہ چندرس ہتا یت یت نہ کی یس کاس چ اتھس کیت چھ اس تریش چوان چھ اکھ مس چھ تم تریش پت دپن کہ آسو یوان یپ مسافر تریش گس چاو وہ ترادن مش ٹھانا امام حسین گو امس و یقین دورو اپری صبح پھول صبح عاشورا عبداللہ شمس نا کرسچن شی مزبا گئی واریا واقع تم ون نبا مش بدل کات ون صبح عاشورا پھول یہ بود اگجا چھ قبیلا اک بی یہ مو دوپس ہے چروک تکات پڑھو سبس مدین پیٹ آمو تو سمو سی کال خاندر اس آمی اس خاندر اس یور درائیو سید شہدہ اوتر یپر تم ون دن اخ جوان آن خاندر یہ دہ ترائے سہ خاندر اتی تمس رٹ زو تلوار واپس گر دس نو امام سن تلوار ہین ام تج تلوار دس نک نیس گرس پہ کھوت درو بت بیا قبیلا تم جنگجو تمو یل وش یہ تلوار رس تر یل امام سن مسلحت گوت درو پکان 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 اکس جائے ووت اڑ وت کت امس امام حسین نے ملان عصر عاشور ووت شام تہ گو شامی غریبا تن یون تو یہ ووت کربلا اتہ وچان بدن ڈولا یہ زان کنس امام حسین یہ کرسچن یہ مسیحی تو یہ بیوٹ اکس بدنس نشن بہرحال ات خون جوی جوی وسان بدنس یور اخ بیبا اخ امس شکستان پت دوران حت کر کر خاطر یہ روز استاد دوپنس عبداللہ شخص رس یہ تہ وچت تہ واتن ذمہ دین ثوک امے خطر آمت ان یور یہ ام وچ
یہ کوس چھے یہ چھے حضرت زینب یلی مدین ووت مدین اس مزن ونہ تو چکیا وچھ دوس مے وچھ قران پار پار گومت کربلا کس میدان اس مزن بو اسس کرسچن کرسچن بنتی دو نہ بکر خاندر مسلمان لڑکی سے مر وروز نہ کرسچن کی وسلو مسلمان امام حسین کوتا انتظام اس کول مدی خبر وات نہ وات نہ ون بیکس نشن یہ انتظام یہ کی یہ خبر کی چیز ملان کربلا اس مزن اوٹھ مہر پٹھ دہ مہر پٹھ کہ مس مہر مستائیں یہ گسان چھو سو واتان جلدی لکن تائیں توائی بون میں امام حسین چھو اٹی یہ پیغام دیون خون سے یوس پیغام آرام سان یہ واتنان ممبرس پٹھ بیت چھن یاد روز یوس تات حالتس مز یہ واتنان عجیب حالت آئے سے سو جلدی روز یاد اگر پیغمبر اسلام اونٹ کا جاوہ ممبر بنا ہے گدیر خمس مز معمولی ممبر سو گیسے جلدی کات مشت سروز یاد نا تیمی دا یند تیم اونٹ انگن تی پالان ویل گون پت کھوٹ اونٹ پالان پیٹ من من کن تو مولا ہو یروز یاد کیا از نچو ایمی بروح پیگ نمبر سے منزا اونٹ ان پالان ویل مج نچو ایم پت زا ویل مج ایمی یود دو ویل یوس تی کات نارمل ہٹ کے ہی کر گر معمول معمول مطابق یہ نہ کرن کی ہند الگ طریقہ اس بات نہ سو کات چھس سنجت گسان اگر یہ یمے خود بہ تم کربلا اس مز ون تم منہ مدینہ ممبرس پٹھ اس اشن بوز مت تم زا تم خود بہ کیا زن تم دی تم خود بہ خون دیوان دیوان ونن خون دیوان دیوان ونن یہ کیا چھ پیغام کربلا اس مزن شہید متحرش لکھمچ حماسہ حسینی اس پر تم بد قسم سا کوئی جوز سو تحریفات کربلا حماسہ حسینی اس مز چھ کافی پیغام باقی تر جلد کتاب چھ کافی پیغام اگر اس پر امامن کور یہ کیا اس میں یسان مانن اگر اس پر امامن کور یہ کیا اس ایس یسان مانن یہ کیا اس ین والس آج زساس ترووو سانی خطر اس تخمس پیغام یل ترساس ترووو واج ساس وری پت تمن خطر کیا اس تخمس پیغام یہ امام حسین یہ امام آج دن با اخ پیغام پیغام امید پیغام امید کت پر دیمان سید شہدہ بچو امید سے پچھا دنیا قیم امید سے پیچھ امید یل نہ آسی مکلو دنیا اکتی تو آس تقریبا یہ بوزمت شاید آس اڈو بوزمت اڈو آس نہ بوزمت اکثر آس بوزمت عصر عاشورا دیگرس بھائی سید شہدا چھ تنہا ام شن رودمت کہو یہ درا کن زمی میدان کن ہوا چھ تمام چھ شہید گمت وہ چھ کن زمی استاد اتن دم آلو ترے اس چھ عام طور ونان اتن چھ ونان یہ حلم ناصرن سو چھ نم آلو دیدم اتن چھ نم دیدم ام برو چھ دیدم اتن چھ ترے آلو دیوان یہ میں لکھت چھ گوڑ نپ آلو حلم زابن حلم مغیسن حلم مئینن چھاکا میں بوزن والا چھاکا مدھا کرن والا چھاکا رج دارا ترے آلو یہ کیا مس ونان اتن چھ نم وکا تم چھ ساری شہید گم یہ چھ پائی ہم چھ ام سندس خونس طرح تس زاگان تم کتن مدد کرن روایتن مزن ام تج تلوار تھون آسک پٹ استاد منین ام ترے آلو بائی بارن زچ عمر سال سندس لشکرس مز اکس چھ ناو سعد بیکس چھ ناو ابو الخطوف یا تو تے آج چھ آخری مجلس اکس چھ ناو سعد بیکس چھ ناو ابو الخطوف یم چھ عمر سعد لشکر مز یل لشکرس مز چھ یم آسن دوہ ظلم تہ کورمت امامس اگر حضرت عباس شہید گئی یم تہ آسن تتھ جنگس مز اگر وہ کہین کورکھ نہ امام سعود مخالف چھ نہ بغیر خود گناہ اکھ مخالف لشکرس مز روزن اس دپو یمو کور نہ وہ کہین حالہ یمو اس کورمت کیا نہ یل امام نے تر آلو دی حل من زاب حل من مغیث حل من معین یمن کو دل است گیرا ہے یہ آلو دیوان بیچارہ یو رہے جہنم اور ہے جنت یہ مترس پر اتی یہ وقت رہے لئے انویز امام حسین اس سے دیکھ رس بھائی کہ ایس بوز ہر رہی ہوت رہے لئے سنو لئے سو بھائی بات گو دو مز باگس وش عصر آشور سید شہدہ جن تنہا آخری ایڈ دا الیونتھ آور آخری پوائنٹ اندی چھ زر علام میر گسو لسٹ وشو شہدہ کربلا ہم وی کسی لئے دسان چھ تور تا چھ لکھت شہدہ کربلا مزیم زناو تی سعد تشوئے کس نام بیکش عبل
خطوف ناو یم کر رلے تم وزی نس اخری پڑاو گو امام حسین چھ اتن خون ست اخ پیغام دیوان پیغام امید یمو اسن امید ون خدا اس نشان ترومت ما یوس اسن خدا اس رحمت نش گو یا ایھا الذین آمنو لا تقنطوا من رحمت اللہ مگس یو خدا اس رحمت نشان مایوس جوان دبان گونا سور کرمن مے وے سات وری نماز پڑھنا سی سات وری وے نماز پڑھنا وشس دزمز یزن ودزنس بے ہن ما اصل مسجد لا تقنطوا من رحمت اللہ کربلا جما اس پیغام پیغام امید مگس مایوس بل پاک مسجد مز بے چوش خدا مٹایا چن گونا کلنا چوش خدا چا بک چان کن نہ حق صلوات پڑھو اللہ تمام پیغام مسجد شہداء کربلا پیغام پیغام امید امید وری یہ امید دیوا انسان اس ما چھو تو بڑ گون ہی کرمت یہ تمو دا یوس کرم سادن تو بڑ ہتو فن اس ما چھو تو گون ہی کرمت یوتا امس کرمت خورن وان بخش تم گے شہداء کربلا نہ شامل ست بو کیس پات گنا چور کرے تے بس مکلو یوتی چھا چون گنا چھن زیاد خدا اس رحمت چھ زیاد تم سے رحمت چھ غالب عذاب اس پیٹ خدا اس غفور آسن چھ غالب عذاب اس پیٹ فرماوان امیر المؤمنین علی ابن ابی علی ابن ابی طالب علیہ السلام فرما ان الندم علی الشر يدعو الى تركه فقط نادم گسن بنا گوا میں ات ٹھیک چھ پتہ چھ گسان انسان نادم ہا میں پزی ہن یہ کرن میں کیا کرے میں پزی ہن ات پٹ فقط نادم ندامت کرن احساس پنے جائے میں کیا گو میں کیا گو یعنی ون کرن توبہ کی ون مگن استغفار ون گو نادم یوت امام علی فرمان یعنی نادم گو خدا چھ لگان امس گنا ڈیلیٹ کرن امی ویز سوش لگان تیز پنی کاروائی بکار امس تمام گنا حذف ندام تی سی یوت پتہ یلی ات ز تولی پتہ چھن کتھ فقط نادم گسنا سی یوت پٹ نفرایتن امام صادق علیہ السلام سوش مولا می چھ گنا کرنے بخشن خدای کی نہ بخشی نہ بخشی نہ خدا کیا ز می چھ کرم تی چھ گنا نہ بخشن امام اندن سا خدا بخشی سری گنا ایک گنا ور مولا کوس یوس گنا سی برو کنی بیت می انجام دیوان چوک مے کس گناہ کر یہوئی نا یہ ونن کہ خدا بخشن مے یعنی خدا اس نشن مایوس یہ چھ بذات خود گناہ مایوس گسن وین بخشم نا مایوسی چھن کتیا گناہ چھ کرم خدا چھ بخشن خدا چھ بخشن پرت ایک سن گناہ چھ بخشن امرو کرم عرض بیت کر ایک لک تذکر وزنون از ذهب مغاظبہ کتھا کریو تمس گاڑی وال سنز اس نا گاڑی نیانگل آئیو حضرت یونس از ذهب مغاظبہ سگو پنس قومس نشن مایوس یمن اندن جو گمراہ گم کنسا بنا یم جوان چو گمراہ یمن اندیو نا ترائی وقت وقتی کربک در در سنو کڑ تھی آن دیا تھی قرآن دیوان پیغام نا امیدی نا کن جائی امید روز امید روز تھا خدا اس تگان کھر مطراب خدا اس تگان درواز مطراب نا امیدی چو گنا نا امید گسن چو کفر بے تو خدا اس نش حضرت یونس گو نا امید دبن یمن گسن ما ہدایت کین یہ دراو اتی از ذهب مغاظبہ شرارت ہوتو چول نا یمس چھ گاڑا ایشت گوزمتی اس کین سو بوتی تو سرمٹی نیو نگلایت یعنی میادس مزن ووت و گئی سیکریشن اتی انزایمن ہز بل گسی شرک اتی مگر خدا فرماوان فناداہ فی الظلمات ام دت ان گٹی آلو سب چ درواز بند بچنش تمام صورت چ بند مگر ام سی گو لوکنش نام مگر منش اس نام یت گومت منش اس نام یت گومت ام دت می آلو نہ تو گے گاڑن شکمز نبر کرن آلو کیا یتن اللہ الہ الا اللہ انتا اینی کنتو منا بچو زلی سچو سبحان میں بچا کرتا تمام درواز گئی باند تم سن درواز اس توتی تم کرن پان درواز باند
فَاسْتَجَبْنَا لَهُ خُدَا فَرْمَوَانَ وَنَجَّيْنَاهُ مِنَ الْغَمِ مَتُوْقْسُ اِمَّزِ نِيَبَرْ قَدُنْ وَكَذَالِكَ نُنْجُ الْمُؤْمِنِينَ اِذَا پیٹھ کرنے میں پرس کا مومن گم مز نیبر جوان اگر بزنس اس بزنس رنگ سے نقصان گئی کیریئر گوا ختم گھر رنگ چھا مشکل مال رنگ چھا مشکل اولاد رنگ چھا مشکل نا امید مگا خدایس توگا حضرت یونس گارن شکمز نیبر کرو تیمیس تغیر میں سے مشکلاتوں میں نیبر کرو نا امیدی کاف پہ نا امیدی شو گونا خدایس نی رحمت نیش مگا سن نا امید نا دبک وکر بک خودکشی وکر بک سیوسائیڈ خدا اگر خبر کیا تھی بہت تمام درواز گئی چاہی خدر بند سو درواز تو اتیا لائی سو شو بند کر رہا پانے درواز تیمیس توگا حضرت یوسف تیم کریری مزنیا بر کارو ستا کہا نا اس لکٹی مشکل مزنیا بر کارو تیم اس توگا حضرت یوسف علیہ السلام زندان مزنیا بر کارو تیم اس تاگا کھنا سا ان لکٹی مشکل مزنیا بر کارو اس چون خدا اس پر یقین ہے یہ دوا فل اس پر یقین چھو تو اوت مش خدا اس پر یہ چھ حقیقت آخ تا وہ چیز نا امید گسان خدا اس نش نا امید پیز نی انسان از گسان نا امیدی چھو بریا بڑ تو خاص کر فرماوا رسول اعظم صلی اللہ علیہ وآلہ وسلم شیئان لا یعرفو فضلها الا من فقدہ زی چیز چھ تیم ہیتس کالس انسان اس نش آسن انسان چھ نس قدر کرن الا فقدہ یہ یہ چلن پتہ دو انسان میں کیا ہو میں نش کیا ہو اس میں نش کیا چل کیا کیا الشباب جوانی العافیہ صحت یہ چیز تم ز چیز اس کا تے نش چھ تے چھ نمش قدر پائے یہ تے نش چل پچھ خدا بن ہا ہا جوانی کیا اس میں کتا زائی کر سوان پجن پر بیت میں کتا زائی کر سو بیکار نکسا زائی کر سا گلین تو کوچن سا جوانی کیا ہس نکسا زائی کر سا مستی تو کلت کامین مز سا جوانی کیا ہس یہ لی چرج تل در فکر دویم آفیت صحت یہ لی اتمز دلان چی پت تر فکر سو صحتا کیا ہس یہ لی نمز در بات اس دوست کھوان نمز اس پھالا کیا چان بقول اخ عالم الدین اسی جوانی تو آفیت چھنا جوانی تو صحت چھو یہ تاج اخ سو تاج یمس پانس لگت تم چھن اتھی وای کہ یمس نہ چھو لگت تم چھو اتھی بیمار اسی ما یہ آفیت تاج اتھی عطا شکر کر تندرستی چھ میں بڑ اصل بستر اس لاریو عطا شکر کر جوان چھک میں بڑ اسی بزرگ کام ہو چھٹھی تم ز چیز زید سکال اسن چلان چیم اتھ بر تیز سکال چون انسان قدر یونس کران جوان اس پیز جوانی ہنس قدر کرے تو بزرگ اس پیز جوان سنس قدر کرے بقول ڈاکٹر علی شریعتی رحمت اللہ علیہ دبان اگر کان سوسائٹی پکناوین چھے یہ چھے ایک گاڑی ہے جب گاڑی ات گاڑی چھے انجن تھے ات گاڑی چھے ہیر لائٹ تھے اگر گاڑی آسی تھوڑی انجنی یوت لائٹ آسی نہیں یہ کوت یہ پائکی گیس کوت کات مز نالس مز دوبس مز و اگر ہر لائٹ یا سنس انجن آسی نہیں یہ پائکی ہے یہ کرے حرکت انجن اے نکش جوان جوان چھو ایم سوسائٹی ہون انجن لائٹ ایم چھو بزر تجرب کار انسان زیوٹ انجن اس چھو زیٹس تابیا جوان اس چھو زیٹس تابیا مگر زٹھس چھ جوان نیگلیکٹ کرن کیاز یہ طاقت أمس اچھا دویم بعض علماء ونان ات پوٹ مثال کمان کمان کیا آسان حج نا تیر چھس مز کمان کیاز حج بزرگس آسان کمر کھمید گومت کمان چھ بزرگ کمان چھ زیوٹ تیر چھ جوان ژھری کمان لگیا کنہ یہ بزرگ تو یہ زیوٹ لگیا جوانس ورائی کوئی اگر جوانس در در کرے جوانس کڑے نبرے بے عزتی کرس تحقیر کرس یہ لگ نہ کوئی جوان سندے سچ شوب ات معاشرس مگر جوان چھ تیر چھوڑی تیر لگ نہ کوئی اس کس کمان آس کمان چھ تیرس تابع تیرس کمان تابع روزن یہ چھ صحیح حقیقت اخ خدا مند کریم چھ جوان ساروی کھت زیادہ پسند کیازی فرماوان چھ امیر المومنین
علی ابن ابی دبان اگر پرس کا نا امید خدا اس نش گسی یتنی جوان کر ہم نا امید کتنا زمان مسجد میں نیبر کھڑا ہوں کتنا سا امام بارگاہ میں نیبر کھڑا ہوں کہ تہ کم اگر جوان انجام دی امس کا تشویق امس کا حوصلہ افزائی مگر پن اتھاؤس پہ چھ کمان امس چون نگرانی امس واجب تو ضروری کیا ازی مولا فرماوان الشباب لا یعرف قدره الا الشیوخ جوانی جو سرمایہ اکھ امیچ قدر چھن پائی کنسی فقط تیمن بزرگن یمن یہ اکھ مز رومت جوانی چھ بڑ بار سرمایہ اکھ رسول عزیز فرماوان خیرا او مواظب روزو کیر کریو کیا فَإِنَّهُمْ أَرَّقُوا أَفْئِدَةً جوان چھ سو یمز دل چھ صاف آسان امس دل اس کرو قدر دک مجیوس دل مو پھٹرایوس دل مو دکھرایوس تنگ مو کروون فرماو رسالت ماب ان اللہ بعثنی بشیرا و نذیرا بنوس خدایان بشیر تے بے بنونس نذیر تے فحالفنی شعبان یمو گور میں بیعت کر تے مز جوان فخالفنی شیوخ یمو گور میں مخالفت تے مز بزرگ گو ییمہ وز جوان توبہ کر جوانی مز کر البتہ توبہ جوانی مز مستی کر نہ کی پن جوانی ہن سرمایہ کر نہ ضائع گلین تو کوچن مز کی جوانی مز کر توبہ خدا ونی کریم رحمت چھ بول سنا سیوا سو تمام ملائکن سمرا ملائکو ولیو وچھو یا گو انی علم مالا تعلمون امس جوانی مستی خاطر یا اس مستی کر ہا جوانی مز گنجا سوچ ام کا کر مز کر سارف ایم حکر توب در جوانی توب کردن شیوائی پیغمبریست ایم شو خدا مانی کریم پیغمبری ہن تاج دیوان آخ صلواتا فرماوان رسول اللہ صلی اللہ علیہ وآلہ وسلم ما من شیئن احب الاللہ من شاب تائب خدا ایم شو تیوت کا چیزی پسند یوتا یہ جوان علم اس توب کرد ایم شو خدا مانی کریم سٹھا ٹوٹی جوانا جوانی ہوں کر قادر بڑھت چھ پت سری نماز پران کمال گو ون کینا سلی وطن نماز پران مسجد اتسن خدا از برہ کن جکن بڑھت شوب کیا چھے عبادت اس ون پیوم چت اس نگرک ویز سکر بڑھت مسجد ابید جوانو سو اوس کٹ اس لکچار روم مزگف لطس کمزل سمز رو میں لکچار تم تا اتول سوی یم سوی تیون فائدہ چھو تم سی سوی پایس پیو پانا یہ کیا میں جوانی نعمت چھو خدا سنس بکت کر یہ زائی مستی مز غلط کانن مز فرماوان خدا ون رسول عظم شاب تائب اجرہو کا اجر یحی ابن زکریہ توب کرن وول جوان امس خدا سو اجرہ دیوان یہ چھ پن زمانک حضرت یحییٰ بنا یل پگہ یا سی جنتس مزن اچھ سہل کا چھن یہ توب کرون وول جوان یہ تس اکہ اند یہ حضرت یحییٰ اس بیک اند جوانس جوانی ہز قدر کر قدر کر کر یہ توب کر کر یل امس امید اس سید شہدا چھ کربلا مز امید دیوان دپان بے نا امید مہ کرون جوان امس دیو امید امس دیو امید اگر ته نا امید گردن جوان خدای اس نشن گناشی اگر وین نکرون جوان نا امید مکر کیز پگا روایت مز چھ پگا رٹن گنس عالم دین اس قیامت کی دو تشی جہنم اس اتسن کیز اس چکر تھ جوان گمراہ مے کیز کر جوان گمراہ مے کیا پورم با ہمی جس بمراس کھسان بوس واز برا حدیث ونان قران ونان مے کت کر گمراہ اس گے گمراہ بوس ہمیشہ تمہن ونان نماز پڑھو نہ گھسو جہنم مز چھ گنس سجیو ٹاپ ات پڑھ گژھو ات پڑھ گژھو بس یو ہی کرو توائی گئی تم گمراہ ہمیشہ کھس نہ ایت امید دس تکری نسا تمو دب سنس بلائے اچن موکلن پایا اس بچو ہی مت اکی تمو نہ کر توبہ ز نہ آئی خدا اس بار گئے جناب ایت کہتا ہے اس حق تو نہ حق اگر کنس حق چھو تم کو تو مگر یوتام تمس حق وول بخش اخ کرتو تہ اخ گنا شو تعلق تھاوان خدا یس سے
بیاکھ گۄناہ چھُ تعلق تھاوان لوٗکن سۭتۍ. اگر خۄداے سٕنٛدِ حق منٛز مےٚ کانٛہہ حق کھیوٚو, تٔمۍ سٕنٛز حقس نٮ۪ماز, روزٕ, حج, بہٕ کرٕ توبہٕ خۄدا بخشن, سُہ چھُ مےٚ تٔمِس پانہٕ ؤنۍ. بیاکھ مسلہٕ اکھ چھُ انسانس تہٕ بیٚیہِ لوٗکن درمیان حقوٗق العباد تہِ وننس, حق العباد تہِ وننس. اتھ چھا خۄدایس معٲفی؟ خۄدا دی معٲفی مت تیٖتِس کالس کس نہٕ ہُمِس پتہٕ حق وٲلِس حق واپس دی, سیٚودُے کتھا. مِثال, حقوٗق العبادس منٛز چھُنہٕ مالٕے یوت تہٕ زٔمیٖنٕے یوت یِوان کینٛہہ. مےٚ زن کٔر کٲنٛسہِ ہِنٛز بے عزتی, مےٚ کوٚر بدنام ہنٛگ منٛگ کانٛہہ, تٔمِس گٔے بے عزتی ییٚمہِ سۭتۍ. تیٖتِس کالس وقت چھُنہٕ مےٚ خۄدا ییٖتِس کالس نہٕ گۄڈٕ بہٕ خۄدایس تہِ معٲفی منٛگ, بیٚیہِ منٛگ تٔمِس معٲفی. مےٚ کٔر کٲنٛسہِ ہِنٛز غٲبت, چھا ٹھیٖک, پانے کٔرٕم غٲبت, تیٖتِس کالس وقت چھُنہٕ مےٚ خۄدا ییٖتِس کالس نہٕ معٲفی بہٕ منٛگ سُہ رٲضی کران. گوٚو حقوٗق اللہ ژےٚ تہٕ خۄدایس درمیان, حقوٗق العباد ژےٚ تہٕ لُکن درمیان, تہٕ چھُ لُکن سُہ رٲضی کرُن, تٔمۍ سٕنٛز رضایت چھےٚ حٲصِل کرٕنۍ. اگر نہٕ ییٚتہِ کوٚرُتھ رٲضی, سُہ رَٹہِ پگہہ تَتٮ۪ن کَتٮ۪ن پُلِس صراطس کِس گۄڈے, یَتھ اوترٕ کٔر مےٚ یہِ حدیٖث بیان, مِرساد وَنان چھِ, تَتٮ۪ن چکھ پوسٹس پٮ۪ٹھ روزِ اِستادٕ, وَل سا کَڑٕ یِم عملہٕ یوٗرۍ. بہتر چھُ ییٚتی کانٛہہ رٲضی, تَتٮ۪ن گژھن چانٮ۪ن عملن حِصہٕ گژھٕنۍ, تِم گژھن نہٕ زایہِ گژھٕنۍ کیٚنٛہہ. دوٚپنَس مےٚ کَتہِ کٔرۍ جوان گُمراہ, دوٚپمَس ژےٚ ووٚنُتھ یِمن ہمیشہٕ کھۄژنٲیتھکھ, اُمید دِژتھکھ نہٕ زانٛہہ. دٔپزیٚکھ خۄدا چھُ غفوٗر تہِ, دٔپزیٚکھ خۄدا چھُ رحیٖم تہِ, دیٖزیٚکھ اُمید یِم بَڑہن یِم بَنہن. دوٚپنَس کیازِ, حضرت خۄداوندِ کٔریٖم چھِ حضرت داوٗدَس فرماوان, یا داوٗد وبشر المذنبین, گۄناہ گارن دِ بشارت, گۄناہ گارن دِ خۄش خبری. حضرت داوٗد زَے اَستانا خۄدایا, گۄناہ گارن کۄس خۄش خبری دِنۍ, یِمن وَنان کٔرِو گۄناہ بیٚیہِ. وَنظر صدیٖقین, یِم ثواب گار چھِنہٕ یِم کھۄژناوُکھ. خۄدا یہِ کیاہ عجیٖب کَتھا چھےٚ, گۄناہ گار یِمن دِ بشارت, خۄش خبری اَدِکھ, ثواب گارن دِ کھۄژناوُکھ, یِم کَرُکھ ہُشار. خۄدایا کیاہ وَنکھ؟ خۄدایَن دوٚپنَس گۄناہ گارن دِ یہِ خۄش خبری, یا دَپُکھ بشر المذنبین بے اننا اقبل لهم التوبه, یو پھِرِو بُتھ خۄدایس کُن اَکہِ لَٹہِ, ؤلِو یِم خۄدایس کُن, صاحب بخشو سٲری گۄناہ, دِکھِو بشارت. جوان گژھِ ہا نا اُمید, مےٚ وٲتۍ نہ ٲٹھ ؤری نٮ۪ماز پَرنَسٕے, وَلہٕ پَکھ خۄدایس کُن, وَلہٕ یہِ گوٚو تہِ گوٚو پَتھٕنۍ, کر تھونے سٲرسٕے مۄکلیو, وَلہٕ کر نٔو زِندگی شروٗع, بہٕ ہاوے ژےٚ خۄدا کیاہ دِی. أسۍ چھِنہٕ تٔمِس کُن روے پھیران زٕہٕنۍ, أسۍ چھِ پُشت تٔمِس کُن کران, بُتھ چھُنہٕ اَسہِ خۄدایَس کُن, بُتھ چھُنہٕ اَسہِ خۄدایَس کُن. ثواب گار چھُ کھۄژناوٕنۍ. داوٗد ووٚتھُس علیہ السلام, خۄدایا بہٕ کِتھ پٲٹھۍ کھۄژناوَکھ؟ دوٚپُکھ نیر تِمن من, بہٕ اما صدیٖقین یا عجبوا اعمالهم, یُتھ نہٕ تِم غروٗرَس منٛز گژھن مُبتلا, اَسہِ کَرِ عملہٕ, أسۍ چھِ وَ کَم تانۍ, یُتھ نہٕ تہِ گژھٮ۪کھ. اِمام زین العابدیٖن سید الساجدیٖن علی ابن حُسین علیہ السلام فرماوان اکھ داستان اکھ, توبٕچ اکھ داستان, اَسہِ سارنٕے چھِ یہِ ضوٚرَتھ, گۄڈٕ مےٚ پَتہٕ تۄہہِ. اکھ فیملی اکھ ٲس, یہِ کھٔژ نایہِ, ناو چھےٚ پَکان, واو آو تہٕ یہِ ناو گٔے دُبٕے, پَلٹے اَنٛد ہیٚتھٕے, مول تہِ موٗد, بَچہِ تہِ موٗدۍ, موجی ٲس بَچے. یہِ چھےٚ وۄنۍ کَتھان پَچہِ پٮ۪ٹھ پَچہِ ہِنٛدِ سہارٕ تہٕ وٲژ کَتھان جٔزیٖرَس نِش یہِ بَچے, مگر بِچٲر أمِس بَچَن ہُنٛد داغ آسہِ لوٚگمُت, بَچہٕ رٲے, خانٛدار سورُے, یہِ وٲژ جٔزیٖرَس نِش تہٕ أتی جٔزیٖرَس نِش چھےٚ وۄنۍ, اَتہِ وٕچھو نہٕ کانٛہہ اِنسان اَتھ جٔزیٖرَس منٛز, مٮ۪وٕ کُلۍ سورُے چھُ اَتٮ۪ن, جانوَر اِنسان چھُنہٕ. اَتھ جٔزیٖرَس پٮ۪ٹھ چھُ اکھ جوان اکھ روزان, مگر کُس جوان؟ وحشی جوان. یہِ اوس اَپٲرۍ کاروانَن لوٗٹان, لُکَن اوس ماران, لوٗٹھ اوسُکھ کَران, پَتہٕ یِم زَنان یِہٕنٛز, یِمَن اوس عِصمت دٔری کَران. أمِس پیٚیہِ أمِس جوانَس, أمِس وحشی جان جوانَس دوٗرِ نظر أمِس زَنہِ کُن, یہِ آو أمِس برونٛہہ کُن, وَہے ہا عِصمت دٔری کَرُن, وَہے ہا بے اَدبی کَرُن. زَنہِ وُچھ یہِ, تٔمِس پھُٹ اوٚش, دارِ دارِ وَدان. یہِ وحشی جوان ووٚتھُس, مےٚ چھَکھٕ کھۄژان اَسان اَسان. دوٚپمَس نہ آز ژےٚ نہ چھِ سانہِ کھۄژان, سُہ کُس چھُکھ تیوٗتاہ ہہ؟ ییٚلہِ ژٕ ییٚتٮ۪ن مےٚ کھۄژان چھِ, تیٚلہِ کٔمِس چھُ کھۄژان؟ ییٚتہِ چھُس بٕے یوت اَکُے بادشاہ, کُل اَکُے نَفر جٔزیٖرَس منٛز, بٕے یوت روزان ییٚتہِ.
Teşekkür ederim. Çukur çuk te kutsayım. Bışas vadan, kofas mazan, bışas temiz kutsan, yem çuk banomut, bıçsanız banomut. Suçu bıçan yugana. Sıkacı bakçı paga, sıkacı bakçı. Emiz vahşi cemazlugi dilas. Ha, kus çuk bıçan. Biz kodak çunu bıçan seher ne? Biz bu bir dilas sıran yuvayı gart. Bu kodaya, sıçkın ne bıçan? Ne bu nükta yitah gunah kari. Yuta zulüm kur. Çoğuz kul uçan yu sorri kodayı. Emiz lok dilas em turu yu danda vanda öti. Otu çolum cezir ber. Vadan vadan. Kabrı kıyca reyat gayi katan sahra olsanız piyomut. Yuvas mort çoğut nafra. Oç yu zoyul zayıf. Nato ana yu acı piyomut. Sırıp kul pi kodayı esimiz vadan. Yi katlıcımız dilas. Yuta gunah gar ösit. Oç yu piyomut egi skansi çıdok dit. Ak padre ak apır. Padre. Emiz tasbih atas ket. Bahrol emiz padre şu pani jay. Ak thud fakra ak. Emiz os emiz tiza ibadet kırmız khoda eskun. Emiz os her obr langa ak sahi karan pet. Ya pari pay kya. Ta polis obr lang sahi karan. Yi padre pokta emiz atas ket lot. Bibeki atçe. Tasbih. Em uşu cavan, em paraz ne oldu? Çünkü suyu su başı balay, Yusuf Cezir Esmaz Rozan o sey kam kam lütet tati. O ne mokli o muşu gayi ki atsa. Uski hem. Çünkü suyu gona kar, o sebe suyu gona kar. Ça kurdan it poyta nam ya kur zulüm. Ça kurdan yıka nam ya kar. Ça ka çuk ne barabar. Meşiyiz ibad karım o burç persahi karam. Ne barabar çuk ne. Va bakçı kada rakhi yunol lot agar tolak bimin çapın. Elke sem sekli. Dano ipoyik ekvatay. Dano mınca zahalt. Javan şu nödüm paşeyman panyan guan han pet. Ça? Yüşü rahib şu ibadet guzar şu yüşü fakir te mutakabir panyan ibadet han pet. Dan vaşı ek vatay pakan. O vod eki jay rahiba şu yapır ne arun? Hemiz javan şu yapır du vod vod. Hemunu su rahiban valda vayi uriye. Lord waters. Şükran atla ayak te vayn. Giyen gola zelil hu yiğit mi jay pay çoğun. Obr langan phir mod yok wa log em jawan is par sahi kar ye kya daleel farmawan iman zainul aur bidin alay salam wo go takabbur is par mubtala pan avlo buchit ye go nadamat az mazan gon han pat nadamat pashe moni buchu zaleel me kor gon ye shu khuda is zyada pasand ibadatan par fakr karna khuda so shu khuda is khara Suçu Kudayas karan ibadetin per fakir. Yuşu Kudayas karan gönhan per taib rozun şu Kudayas koş gatsan. Cavan aşı ehemiyet var ya zâd. Açı. Akhri hadis. En padman bu vaka aktı makta. Resul-i Azam. Nebi-i Mukarram. Hazreti Muhammed Mustafa. Fermavan inna allaha yubgizu şabal fariq. Khudayes şu ekviz khasana gazab zabardast. Gazab zabardast gazab. Kar. Yeni khuda o şu şabal fariq. Ekiz cavanız bihet bekar git böyle. Khudayes şu gazab khasana. Khudayes şu gazab asmaz yuvan. Yeni cavanız hiç bekar pe mut boğun şeyh jarası dülna cavan. Dükkanı pencini pencini vakta guzara. Khudayes şu gazab khasana. Gülyen te koçan pheran. Badmasti maz muptala. Dragus çat pas kul peo mutas kariyat. Khudayi şu zabardas gazab na kasa iniz javana. Zabar javana meşemeyi se bir nyama dismut. Se kya şu fariyat bihet. İyi kya. İyi kustavan. Khudayi şu gazab kasa. Ve iniz yuhay javan khudayi şu vayti. Bana ni gonahnun tobu kari. Khudayi şu malaykan sambrağın. Velivu vuchu inni a'lamu mala. Vuchu kemiz çimana. Bu şu kemişçi bana. Ne kez bana yo adam emek hata. Lihaza cavan çahsan komuk sermaye. Komuk sermaye. Emişçi kadır karın. Emişçi hosla abzayı karın. Emişçi atı piyat thavun. Pani atı çun demiş ne haber dün yarın. Emişçi çoğun atı rozun piyat. Patı kızımın karma gobrı kağım. Tengiz gesi ganimet zanun. Yemviziye غلط کام کو لوگ نہیں کہ تو لوگ اصلی کام کو گنی مت جان ا پٹھ تھاو سر برائی واچ کرس یما غلط کرا اتھ مزن کی امس ما کیسے لی غلط کا
یہ ما چھ کنس ہندس تال آمت امس ما چھ کہ بند کن سات مگر فصل افزائی تہ کرس ات مز مجن نبر نیرن امس گس بزرگ سن تہ زٹ سن ات گس جوانس پیٹھ روز تیل پکی جوان برو کن اگر در در آنس کرن اگر نبر آو یہ کرن موکلو یہ گس ختم یہ گس ختم یہ چھ بنیاد سان قومچ یہ چھ بنیاد سان قومچ زہ گس نہ جلدی فیصلہ کرن گۄڈٕ گژھِ وارٕ سکینِنٛگ کَرٕنۍ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ زٕہٕنۍ گژھِ نہٕ أچھ پھٕٹِتھ فٲصلہٕ کَرٕنۍ یا ایُہا الذین آمنوا اجتنبوا کثیرا من الظن ان بعض الظن اثم پَتھ زٕنۍ نِش روٗزِو پَتھ چھُ گۄناہ گۄناہ کربلُک پیغام چھُ اَسہِ اُمید وٲری اُمید تھٲیِو جوان تھاون بزرگن پٮ۪ٹھ اُمید بزرگ تھاون جوانن پٮ۪ٹھ اُمید چھا ٹھیٖک کربلُک پیغامٕے چھُ یِہوے کربلُک پیغام چھُ وسیع کٲینات یی بٔرِتھ حلم یِن بٔرِتھ مگر یہِ پیغام مۄکلہِ نہٕ کِہیٖنۍ اچھا تٔمۍ دیُت رتہٕ سۭتۍ پیغام خوٗنہٕ سۭتۍ پیغام دیُتُن نہٕ اَسہِ آو وَننہٕ اوٚش سۭتۍ تہِ پیغام تٔمۍ دیُت خوٗنہٕ سۭتۍ یا ابا عبداللہ أسۍ دِمہوے خوٗن وٕنکیٚس چھُنہٕ سُہ موقعہٕ أسۍ دِمو چانہِ خٲطرٕ خوٗن وۄنۍ دِموے ژےٚ أسۍ اوٚش وۄنۍ دِموے اوٚش کربلاہس منٛز یۄس کٲم امام حُسین طرفہٕ آیہِ سۄ چھِ اَسہِ کَرٕنۍ یۄس کٲم یزدٕنۍ طرفہٕ آیہِ سۄ چھَنہٕ اَسہِ کَرٕنۍ چھا ٹھیٖک بہٕ اوسُس وۄنۍ أکِس مولوی صٲبن وازا بوزان یِم کیازِ چٮ۪وان تیٚلہِ ترٛیش تیٚلہِ آیہِ ترٛیش بنٛد کرنہٕ سۄ کٔر نہٕ امام حُسینن بنٛد سۄ کٔر نہٕ امام حُسینن بنٛد یۄس کٲم یزیٖدن کٔر سۄ نہٕ اَسہِ کَرٕنۍ یۄس کٔر امام حُسینن کٔر سۄ چھِ اَسہِ کَرٕنۍ یزیٖدن کیاہ کوٚر تٔمۍ کٔر ترٛیش بنٛد تٔمۍ کٔر سڑک بنٛد تٔمۍ دیُت آزار چھُنہ یہِ کٲم پَزِ اَسہِ کَرٕنۍ یزیٖدن وول خوٗن ژےٚ پَزِ والُن یزیٖدن دیُت نار ژےٚ پَزِ اَسہِ دیُن یۄس کٲم یزیٖدن کٔر سۄ چھَنہٕ ژےٚ مےٚ کَرٕنۍ البتہ یۄس کٲم امام حُسینن کٔر سۄ چھےٚ مےٚ کَرٕنۍ ژےٚ مےٚ چھُ پیغام واتناوُن جِنابِ زینمن واتنو اوٚش سۭتۍ پیغام بہٕ تہِ واتناو اوٚش سۭتۍ پیغام گوٚو یُس کٲم الگ پٲٹھۍ دی دِنہٕ الگ طٔریٖقہٕ سۭتۍ یہِ دِنہٕ سُہ چھُ یاد روزان اگر ژٕ نفرس سوٗٹ بوٗٹھ لٲگِتھ نیرکھ بڈگٲمۍ اَڈس منٛز واتکھ اتٮ۪ن ترٛاوکھ اَسُن اَسکھ پانسٕے سۭتۍ کانٛہہ ؤنِو نہٕ ژٕ کیٛاہ چھُ اَسان وۄنۍ اگر سوٗٹ بوٗٹھ لٲگِتھ درٛاو ژٕ چھی سٲری زانان بڈگٲمۍ اَڈس منٛز ووتُکھ اتٮ۪ن لوگُتھ ژےٚ وَدُن دہ نفر سَمن کیٛاہ دٔلیل گٔے چھنہٕ یہِ پیغام تھوٚو اہلہِ بیتو زِندٕ وَدان وَدان واتنٲیِو لُکھ پرٛژھنو کیٛاہ گوٚو تُہۍ ؤنۍزیو اَسہِ کیٛاہ گوٚو کربلا چھِ یوٗنیورسٹی اَکھ اَتہِ پَزِ پی ایچ ڈی اَسہِ کَرُن سارنٕے ؤنۍزیو پَتہٕ پرٛژھنو یِمَن کیٛاہ گوٚمُت پَتہٕ ؤنۍزیوکھ اَسہِ کیٛاہ چھُ گوٚمُت ؤنۍزیوکھ اَسہِ آو اِمام ترٛیش ہوٚت مارَن ؤنۍزیوکھ سُہ اوس درٛامُت اِصلاح کَرنہِ تٔمۍ بَچو دیٖن تٔمۍ بَچو شریعت سُہ درٛاو أتھۍ دیٖنَس یٲری کَرنہِ تُہۍ کُن چھُو وَدان تُہۍ تہِ ؤلِو اَسہِ سۭتۍ سُے تُہُنٛدسٕے رسوٗل سُنٛد جانہِ یہِ چھُ زُر چھُ تُہۍ کُن چھُو وَدان تُہۍ تہِ کٔرِو ماتَم اگر تُہۍ کٔلمہِ لا الہ الا اللہ پَران چھُو تُہۍ کُن چھُو وَدان سون اِمام آو بے دردی سان کربلاہَس نِش عظیٖم سانہِ لقد عظمت المصیبہ أسۍ نیرو وۄنۍ ژۄدٲہِم مۄکلیو أسۍ دَپو وۄنۍ مہ کوٚرو مجلِس برخاس مگر جِنابِ زینمن کٔر نہٕ مجلِس برخاس سۄ مجلِس چھےٚ وٕنہِ قٲیِم سۄ تھٲو أمۍ کربلا پَتہٕ قٲیِم کوف کِس بازرَس منٛز قٲیِم شام کِس دربارَس منٛز قٲیِم تٔمۍ کٔر نہٕ برخاس تٔمۍ مۄکلوو نہٕ ذِکرِ ابا عبداللہ أسۍ مۄکلاوو وۄنۍ پَگہِ پٮ۪ٹھ نیرو أسۍ آز چھِ میٲنۍ یہِ ٲخری مجلِس ییٚتٮ۪ن ییٚمہِ اَشرٕچ أسۍ نیرو پانہٕ مگر حضرت زینب درٛایہِ عجیٖب منظرَس منٛز درٛایہِ
بظٲہر چھِ أسۍ مارکہٕ بَڑاوان تہِ بظٲہر چھُ وٕنکیٚس مارکہٕ بَڑاوُن اَسہِ اَسہِ چھُ پَتہٕ بیٚیہِ کیٚنٛہہ دۄہ گژھان پَتہٕ بیٚہمو بیٚیہِ مارکَس جِنابِ زینب بَڑو نہٕ مارکہٕ. ایٖرانَس منٛز اوس اکھ شہیٖد اکھ وَدنہٕ سۭتۍ کیازِ چھُ اَسہِ پیغام دیُن؟ یہِ چھُ مُقدس اردبیلی رحمتہ اللہ علیہ سُنٛد نیٚچوٗ فرماوان ییٚلہِ تہِ محرم واتہِ ہا میون باب اوس نہٕ ماز کھیٚوٲنی گۄڈے محرم پٮ۪ٹھے. کیازِ بابا ژٕ کیازِ چھُکھ نہٕ کھیٚوان؟ دوٚپُکھ مازَس کھیٚن چھُ دِل گژھان تھوڑا گوٚب گِریا چھُ کَم گژھان. سُہ اوس پَتہٕ خۄش چھُ مَژٕ ژۄچہِ کھیٚوان نَتہٕ ما چھُ ماز گۄناہ کھیٚون. مگر ییٚلہِ اِمام صادق علیہ السلام فرماوان ہَمو فی غمنا عبادتن سٲنِس غمَس منٛز غمگیٖن روزُن چھِ عبادت یعنی حُزُن کَرُن اختیار. تَوَے ٲسۍ پرٲنۍ سٲنۍ حُزُن کَران اختیار حُزُن غمٕچ حالت ٲسۍ بَناوان کرٛہُن پَلو ٲسۍ لاگان لٔزیٖز ٲسۍ نہٕ کھیٚوان لٔزیٖز میوٗٹھ چیٖز ٲسۍ نہٕ کھیٚوان یَتھ چیٖزَس مَزٕ لَگہِ چھِ خوشی ہٕنٛز علامت سُہ ٲسۍ نہٕ کھیٚوان ماز تہِ ٲسۍ نہٕ کھیٚوان مُقدس اردبیلی اوس پَتہٕ فقط ہوٚچھ ژوٚٹ کھیٚوان کیٛازِ دِل روزِ ہلکہٕ اَمہِ سۭتۍ گِریا گژھِ زیادٕ کیٛازِ مےٚ چھُ پیغام واتناوُن اوٚش سۭتۍ برونٛہہ کُن مےٚ چھُ پیغام واتناوُن اوٚش پرٛٮ۪تھ کانٛہہ چیٖز چھُنہٕ گۄناہ ثواب آسان کیٚنٛہہ چیٖز چھِ پَتہٕ پٮ۪ٹھ آسان رٲیِج. شہیٖد اَکھ گوٚو ایٖرانَس منٛز أمۍ سٕنٛز موج چھےٚ أکسٕے أکسٕے وَنان میٛانہِ خٲطرٕ کٔرِو دُعا اَکھ مےٚ چھُ مُراد اَکھ یہِ دُعا گژھِ یہِ مُراد گژھِ پوٗرٕ گژھُن. أسۍ کیٛاہ مُراد چھی؟ یُس مُراد چھُم یہِ کہِ مےٚ چھُ نیٚچوٗ گوٚمُت جنٛگَس ایٖران عراق جنٛگ اوس چَلان اِمام خُمینی رحمتہ اللہ علیہ سٕنٛز رِکابَس منٛز چھُ مےٚ گوٚبُر سُہ چھُ گوٚمُت جنٛگَس دُعا کٔرِو سُہ گژھِ شہیٖد گژھُن سُہ گژھِ نہٕ واپَس یُن تٔمۍ سٕنٛز شہادت گٔژھ قبوٗل گژھٕنۍ. بہرحال تٔمۍ سُنٛد دُعا گوٚو مُستجاب وٲژٕس خبر گوٚبُر آیہِ مارنہٕ سُہ گٔے شہیٖد. بہرحال یہِ ٲس وَنان کٔرِو تٔمۍ سٕنٛز شہادت خٲطرٕ مگر موج چھَنہٕ بال آخر دِل چھُ دَزان دِل آسہِ وَدان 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 درٛاے اوٚش چھُ وَسان دوٚپہَس دوٚپنَکھ بہٕ وٕچھ ہا پنٛنِس گوٚبرَس بُتھ اوٚنُکھ سرٛان دِنۍ اوٚنُکھ گَرٕ بہٕ وٕچھ ہا پنٛنِس گوٚبرَس بُتھ دوٚپہَس نہ ژٕ ہٮ۪کہٕ نہٕ پنٛنِس گوٚبرَس منٛز روے وٕچھِتھ دوٚپنَکھ کیٛازِ أمِس چھُنہٕ سُہ حال روٗدمُت کیٚنٛہہ ژٕ ہٮ۪کہٕ أمِس روے وٕچھِتھ أمۍ سٕنٛدِس بَدنَس چھُنہٕ سُہ حال. چلو ٹھیٖک چھُ توتہِ کَرٕ بہٕ زِیارتھا کَفنٕے وٕچھَس أنِکھ یہِ موج تھپھ کٔرِتھ تابوٗتَس منٛز ترٛووُکھ ٹھانٛڈ أمۍ ترٛوو کَفنہٕ مٔنٛزۍ اَتھٕ سیٖنَس پٮ۪ٹھ ترٛووُن اَتھٕ زخمی چھُ سیٖنہٕ پَتہٕ ترٛووُن ہٹِس کانہِ اَتھٕ اَتیُک چھُنہٕ ہَٹہِ پَتہٕ کِہیٖنۍ سارنہٕ کِہیٖنۍ أمۍ کوٚڑ اَتھٕ واپَس تہٕ نٮ۪بَر درٛاے فریادا ژھوٚٹُن فریادا وَدان چھِ زار زار سٲری آیَس دوٚپُس وَنے نہ اَسہِ مہٕ وٕچھُن گوٚبرَس کُن ژٕ ہٮ۪کَکھ نہٕ وٕچھ أمِس اوس وٕنہِ سَر دوٚپُس بہٕ چھَس نہٕ اَتھ پٮ۪ٹھ وَنان أمِس اوس تَمنا بہٕ اوسُے اِمام حُسین یِتھ پٲٹھۍ شہیٖد گژھُن بہٕ چھَس وَدان اَتھ پٮ۪ٹھ کہِ مےٚ چھُو تُہۍ وٕنکیٚس تھپھ کٔرِتھ أنٛدۍ أنٛدۍ تسلی چھُوَم دِوان تعزیت چھُوَم کَران اِستاد روٗنِوَم ترٛیش دِژٕوَم اَما جِنابِ زینب کانٛہہ اوسا تَتٮ۪س لَہ کَرِہَس ترٛیش دِیٖہَس اگر کٲنٛسہِ مَران کانٛہہ گَرِ سُہ یِوان دۄکھٕ تُلنہٕ جِنابِ زینب تُجا کٲنٛسہِ دۄکھٕ سۄ تُج نہٕ کٲنٛسہِ دۄکھ سۄ تہِ وٲژ بٲیِس سٕنٛدِس بَدنَس نِش تٔمۍ تہِ وٕچھ بٲے سُنٛد بَدَن مگر رَٹہِ حظ نالہٕ مَرِ سُہ ما اوس سٲلِم بَدَن ما اوس رَٹہِ حظ نالہٕ مَتہِ سُہ بَدَن اوس پارٕ پارٕ گوٚمُت. اچھا وۄنۍ پرٛزناوِ ہے بٲے سُنٛد بَدَن پرٛزناونہٕ یی ہے کُنہِ چیٖزو سۭتۍ پرٛزناونہٕ یی ہے کُنہِ چیٖز سۭتۍ بٲے سُنٛد بَدَن یا یی ہا اوٚنٛگُشتَر سۭتۍ پرٛزناونہٕ بٲج نَتہٕ یی ہا بٲے سٕنٛدِ جامہٕ تَل پرٛزناونہٕ نَتہٕ یی ہا اَمام تَل پرٛزناونہٕ نَتہٕ یی ہا نالاین تَل پرٛزناونہٕ. سید ابن طاووس رحمتہ اللہ علیہ لِکھا کِتاب لہوٗف أمۍ چہِ رٮ۪وایات چھِ مےٚ لیچھمَژٕ یہِ بیٚنہِ ییٚلہِ بٲے سٕنٛدِس بَدنَس نِش وٲژ اَپٲری کٔڑٕکھ وۄنۍ وۄنۍ چھُ کوفہٕ نِنۍ پرٛزنُو نہٕ گۄڈٕ بوے کِہیٖنۍ تھوڑا لوٚگ ٹایم اَتھ پرٛزناونَس کیٛازِ پرٛزنایہَس پیٖراہَن سۭتۍ یۄس اِمام حُسینَس لٲگِتھ ٲس سۄ ٲس اِسحاق ابن حوبَے ملعوٗنَن لوٗٹہٕ نِمٕژ. یہِ بیٚنہِ پرٛزنایہَس تَمہِ اَمامہٕ سۭتۍ یُس رسوٗلِ خۄدا سُنٛد اَمام اوسُس
yemki nuru saçan aftafka raşık kariyat amamos kunu uçit. Mager azadarani Hüseyin su amamos aknas ibni marçadan nurdu nyumut. Yibeni praznayas nalayan mübarek saçan. Kiyazi aşuna subaka zihnasımız. İl Resulallah'a skoç ketos Hüseyin yi çapın beyi bakar. Kam kam sahabi ay ya Resul istur kafesh imam sallallahu alaihi wasallam yitub bi kafesh sa kafesh ay looting in Karbala praznay has janab Zainab em kafesh kan magar praznum na em sa tik kyaz ye kafesh as nemus Aswad ibn Khalid mal un loot bya kak mal un aw Salim Kalbi emni imam Hussein ni vaj loot İmam Hüseyin'e vurayım. Mağar zulüm kya kurun? Sitem kya kurun? Vajı yaz ni dini yanın. Yat ongüş mübarekası vaj lagit. Ağız ongüş tükarını kat. Sönniyen. Adas mazlumsun zira. Yos İmam Ali Mantazan bizimiz var. So zirahni umri sağdı malğuna. Beye kafan. Beye kafan. Trovuk sayıdı şuhada taqıtı sekipin. Zuhair ibni Qayn şu şehid olur hak şehida. İşte akbar var tajır. Emsiz khandarin, emsiz zavcaş, emsiz gulam az divan. Kafan, da panças gulam. Mümün zuhir ayısı bir kafan pöldür. Demiz valinin kah kafan. Kya izi? Sumun şu İmam Hüseyin. Hüseyin şu İmam-ı Alam. Resulü Kudaysun zur. Müslüman-ı Asan amur. Ki muayetemiz kafan olmur. Ki muayesi dafanı korumur. Gulama mümün zuhir ayısı valinin kah ki kafan. Zuhair drayı, balam drayı kafan he. Yani meydane Karbala hukur. Ta ki uçur manzara akpanya uçu. Yıkıyor vapas vada vada. Vot emis Zuhair sinir zavca nişan. Nes çekme hanan kafan di Zuhair. Ne bu sardari Karbala bya kafan pehumur. Emisi gardı bumar kasmış. Cismas perçes Karbala ni siyak bağını gavmur. Karbala ci garıp çi timan peçen. Bya kafan. Timan gurun o şarab ahmud din nay ta taz nal asi ahmud lagin yim gur duar nay imam sene badne pe Azadarani Seyyid-i Şuhada Cenab-ı Zeynep Aşı Vatsımız Mager Dokund Aşı'nın Bırkan Nalıma Ki Bu Vay Mager Şu Par Par Badan Kit Boy Aşı'nın Koda Behtar Zanan Tel Ki Aşı Kormuz Boyz Giz Bantınız Kormuz Mager Yeçü Lekit Ki Temdüt Ağlı Resulü Kodayas Ya Resulallah Salam Resne-i Malaykanınız Bu Çan Çünkü Yüşü Çoğun Hüseyin Yeten Bir Kafan Dualar Bir kafan çıldı olan. Feryada az Cenab-ı Zeynep'in de tutmuş. Yani böyle babı bilir yeter. Eskin zincir karnı, eskin o kof yeni. Ama böyle babı asmanet misafir badınız kurs kere dafan. Adı badına şunu amam tikiyin. Adı badına şunu proncam tikiyin. Misafir badınız kurs dafnayı at kus vali kafan. Azadarani Hüseyin tren duhun rudiye badan taqıtı sekret vala. Tamamen şu adamın badan gardi gubar os karbal hu. Gardi gubar os imal badnan pek. Tren doh guzri. Bani asdışim zanana dırayı. Yem dırayı ab anne kurat ispet. Doğru pahra asma makyo mut. Böyle ab anne gayi mucuz katıl gah kul nazar. Tabu katıl gahsımız otur tani hır mı dirt. Ati os Cenab-ı Zahra sunu gara ab ab. Ati hırmı dedimut. Ati ne vakit hem rodumut. Yüz tüm kavacim kot kaya. Ama yine marad hem duala an ati bir kafan. Yaman ve sart uçun batması. Kırsın bazı ucuda gomut. Kırsın kah bandı ucuda gomut. Yaman yaman bu taras panni cahayı. Yimgay panunu gari panyan mardan gönnat. Ya musalmanı tuçuva musalmanı. Tüm çözünü kadaysın zulha duala an. Kapıda sekme dualan. Kaçın temsiz madnes dualan. Kaçın temsiz madnes dualan.
دپان یمو دنس ہے پنن یمن ازدواجن یمن زوجان ونا یچو حسین یزیدن مورن مود اس ہکو نو اور گسل اس ما کر یزید پگا حال اس چھ پھتا دپان یمو ونس تعجب تن تن کی مسلمان چھو تن کی چھ کلی مو چھ فران دپان کی اصل او دورت یمن را نبر مگر ہم چھ گڑ ونا دپان چھ آسن کی راہ گزر اپر پاکان تم مسر مسافر بدنن تم دفنان پانے تن مو دفنائے وہ کی یزید کر اس حمل مگر یم درائی کیہ نفر یم حکیم بدن دفنا ون ازاداران سید شہدا بس اتی تراون مجلس ازاداران حسین اگر اس اسو کربلا اس مزن یا حسین چون پار پار بدن وچ ہو زر ہو مس سروزا دے کفن روزا سو کفن رستی روزا سو یا باب اللہ اشی کی تعزیت تلان پجن نخن اشی کی تابوت تلان شبیہ تلان پجن نخن اگر اش اسوی کربلا اس زر وین یا باب اللہ اس ول وے کفن یا باب اللہ اس ول وے کفن مگر یم نای بنی اسد کی یمو کھون ون ایکسی جای کونی قبر یم تمام شہدا دپو یم تراوک اچ گنج شہدا اس مزن من چمس تیاری چلا ام پر سوارا او پرو دوبس ای بول سوار چو کوش چو رکخ نہ ایتی یم ہم مسافر رسول خدا اس نے گار ایک مسافر یم دفنا ہو اگر یزیدی لشکر مر چو سنیر واپس خدا را رحم کر یمن بدن پٹھن ایم کو نکاب خود با اجازی امامت اس ایمان زیر العابدین موت مس کربلا واہ الا واہ الا کرو